Rasina sulla tua sentiera come venire a scuola? No, papà, quando la gente si porta ma si mette l'altro ma di montana. Che hai se? Da ma si pisa. Adga io una sono su di una sono spanakia, ada bauci a sua bene musur bagu e tu entra in giovane che c'è per musur riega. Tu la se va, sbaglio tu un pis nier che sa su pulire. No, papà, quando la gente si porta. Già mi già bagasso su scuola, magari agate altri. سلام علیکم. وعلیکم السلام. ہے ژٕ کیو کران یپٲرۍ؟ مےٚ حظ ٲس کٲم ضروٗرت. مےٚ چھُ کیاہ ژٕ ہیٚکہٕ تُلِتھ کیٚنٛہہ؟ ہے تُل حظ بہٕ حظ تُلہِ. ژےٚ بُزرگ اِنسان چھُکھ ژےٚ مرکھ تُلان تُلان ژےٚ کَمرٕ چھِ أڑجہِ پھٕٹنے پَتہٕ چھِ بَرول تہِ نِن مےٚ پَتہٕ چھُ تَتھ فیٖس تہِ بَرُن مےٚ بہٕ کیاہ کَرٕ بہٕ اَتھ وَندَس منٛز چھِنہٕ کٕہٕنۍ تہِ بَنان کِہیٖنۍ مےٚ چھُ باسان بہٕ کَرے ژوٗر بَرُن بہٕ کَرے وۄنۍ ژوٗرٕے بہٕ وٕچھ نہٕ ییٚتٮ۪ن ما چھُ کانٛہہ پَکان بہٕ نِمَس پونٛسہٕ وونٛسہٕ یا نِمَس موبایل پَکھ سا پانہٕ ہا یہِ کُس ہوتٮ۪ن أمِس ہا چھِ موبایل اَصٕل اَتھَس کیٛازِ مےٚ باسان بہٕ نِمہٕ أمِس یِہوٚے پَکھ پانہٕ آز ہا کَرو ژوٗر گۄڈنٮ۪تھٕے پَکھ یہِ بٕڈٕ پاگلا تہِ أمۍ کَرِ دٮ۪ماغ خراب بہٕ گژھے نٮ۪بَر تانۍ بہٕ کَرَے چَکرا بہٕ کَرَے دٮ۪ماغ Run. ہاے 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 بہٕ کَرے پُلیٖسَس فون مےٚ چھِ بیٛاکھ لۄکُٹ فون بہٕ کَرے تٔمۍ سۭتۍ پُلیٖسَس فون ییٚتہِ لوٚگُے نہ آ ہیٚلو ہے پَے چھِم ٹیسا ویسا تہِ چھِنہٕ کانٛہہ بَنٲنی ہے نار لَگُن یَتھ موبایلَس تہِ ہیٚلو ہیٚلو آ بٕے چھُس اے مےٚ گٔے ژوٗر جلدی ژٕ وَل جلدی بہٕ چھُس ژےٚ لوکیشَن ژٕ وات یوٗرۍ آ جلدی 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 ییٚکیٛاہ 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 ووتُس حظ ہے جِناب ییٚکیٛاہ ووتُس ووتُس ییٚکیٛاہ درٛاوُس درٛاوُس ہے درٛاوُس درٛاوُس ژٕ کیاہ ژور ییٚکیاہ ییٚمِس بیٚیہِ دِ أمِس فون ہے رَٹَس فون رَٹَس فون
ژٕ کیٛاہ کٔر تٔمِس ژوٗر؟ مجبوٗری پَتہٕ پَتہٕ چھِ آسان ژوٗر کَرٕنۍ مجبوٗری تۄہہِ وجہ سۭتۍ تہِ چھِ یہِ سماج گژھان یُتھ تَوا مجبوٗری کیٛاہ مجبوٗری ژےٚ ؤنِو نہ پَتہٕ أمِس سیوٚد بَغٲر پونٛسہٕ مجبوٗری کازن غریٖب آسہِ ہپٲرۍ پَکان چانہِ کھۄتہٕ زَن آسہِ کانٛہہ غریٖب تٔمِس اگر ژٕ فون سُہ کیاہ کَرِ پَتہٕ پانَس اگر ژٕ أمِس کٲم یہِ منٛگان مےٚ ہیٚکہِ نہ ژےٚ کٲم یہِ ہسا آیے مےٚ گَرٕ مگر یہِ ہسا چھُ بُزرگ واریاہ یہِ نہ سا ہیٚکہِ نہٕ کٲمٕے کٔرِتھ مےٚ دوٚپ أمِس ما لَگہِ أمِس ما گژھِ تِتھ کٔنۍ مجبوٗری وجبوٗری مگر یہِ حظ چھِ کَران کیٚنٛہہ کیٛاہ چھُ کَران ژوٗر ووٗر گژھِ نہٕ کانٛہہ نیٚچوٗ اگر نہٕ پَرن تیٚلہِ کیٛاہ کَرٕ بہٕ بادل بہٕ کیٛاہ کَرٕ بٔڑِس پَتہٕ بہٕ کیٛاہ کَرٕ ییٚتہِ خۄدایا گژھو مُصیٖبتَس لوٚگ تِم اگر نہٕ یہِ نیٚچوٗ پَرن بہٕ کیٛاہ کَرٕ پَتہٕ بٔڑِتھ یہِ کیٛاہ سوچ کَرِ مےٚ گوٚبرا ژٕ کیٛاہ آسان بادام پیٖس اَسہِ تھاوان ییٚتٮ۪ن گیٹَس نِش مٔزوٗرات تہِ چھِنہٕ بَنان فِلحال کٕہٕنۍ وۄنۍ کیاہ کَرو سلام علیکُم وعلیکُم سلام صحت ٹھیٖک بادام پیٖس تہِ ٲسۍ تھاوٕنۍ گیٹَس نِش مٔزوٗرا ؤزوٗرا تہِ چھِنہٕ بَنان کٕہٕنۍ خبر وۄنۍ کیاہ کَرو مٔزوٗرا گوٚژھ ضروٗری بَنُن سلام علیکُم وعلیکُم سلام کارا تہِ چھِنہٕ مےٚ کٕہٕنۍ دِوان بہٕ کیاہ کَرٕ بہٕ مےٚ باسان اَتہِ چھِ اَکوے راستہٕ بہٕ کَرے ژوٗر بیٚیہِ کَرے بہٕ أمۍ سٕنٛدسٕے گَرَس منٛز ژوٗر ییٚمہِ بہٕ اَتہِ کوٚڑُس وٕچھ ژٕ وۄنۍ راتَس ژٕ گژھکھ میانہِ پٮ۪ٹھ کَنٛگ